اَسَلامُ علیکُم دوستو، اُمید چھِ سٲری آسان ٹھیٖک اَصٕل پٲٹھۍ آسان۔ دوستو، بیٛاکھ اَکھ کار رِکاڈِنٛگ چھِ وایرَل گٔمٕژ، تُہۍ بوٗزِو یہِ کار رِکاڈِنٛگ تہٕ تُہٕنٛز راے کیٛاہ چھِ اَتھ متعلق کوٚمٮ۪نٛٹ بۄکسَس منٛز لیکھزیو ضٔروٗر۔ بیٚیہِ ییٚمِس چَنَل سَبَسکرٛایب کَرنَے چھِ سُہ کَرِ چَنَل سَبَسکرٛایب۔ پٔکِو بوٗزِو تیٚلہِ کار رِکاڈِنٛگ۔ اَسَلامُ علیکُم۔ وعلیکُم اَسَلام۔ اَسَلامُ علیکُم۔ تُہۍ چھِو دَہیجَس پٮ۪ٹھ؟ مطلب اوترٕ گوٚو یہِ اَتہِ، یہِ گوٚژھ سٲنِس سپانسَر جانُن، یہِ حظ گٔژھ نٔصیٖحت مطلب ہر کٲنٛسہِ پٮ۪ٹھ یہِ روزٕنۍ۔ پَڑا چھِ تہِ رۄب سُنٛدُے قسم چھِ ہیٚوان وَدُن دَہیجَس پٮ۪ٹھ، کَتہِ اَنو؟ تٕرٛہ تٕرٛہ پانٛژھ تٕرٛہ پانٛژھ تٕرٛہ ؤرۍ چھِ کورِ چھِ گَرَس منٛز، بیٚیہِ چھِ وۄنۍ یِم حٲدثہٕ کَرنہٕ، مطلب یِم چھِنہٕ سیٚدان کِہیٖنۍ تہِ نہٕ۔ یِمَن چھِ وَنان مطلب بار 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 یِما کٔرِو یِمَن، یہِ مطلب برٛونٛٹھِم زَمان چھُ اوسمُت، بہٕ چھَس وٕچھان مٲلۍ یَتھ پٮ۪ٹھ، مطلب سُے گوٚژھ آسُن وٕنکیٚنَس تہِ۔ بِلکُل۔ کیٛازِکہِ أسۍ حظ گٔے گیر اَتھ پٮ۪ٹھ، کَشمیٖر سون حظ گوٚو خراب، کَشمیٖر چھِ سانہِ کورِ گٔے خراب اَتھ پٮ۪ٹھ، تہٕ اِسی لیے کیٛاہ چھِ اَتھ وَنان، اَتھ کٔرۍتو خۄداے سٕنٛدِ طرفہٕ مطلب تیُتھ تَدورٕ، یہِ حظ یہِ سٮ۪ٹھاہ گیر چھِ گٔمٕژ، اَسہِ حظ ووت تَنہٕ او شارَن رۄبہٕ سُنٛدُے گژھان۔ دہیج وغیرہ چھِ کَران زَبردٔستی، مگر کورِ مٲلۍ تہِ وٕچھ اَسہِ حظ، تِم یِم زَن گوٚبرٕ مٲلِس چھِ کَران ڈِمانٛڈ، بیٚیہِ تھاو سا 10 لَچھ، 10 لَچھ، 15 لَچھ، سُہ تہِ چھُ گۄناہ۔ اَہن حظ اَہن حظ، پوٚزَے چھُ۔ بہٕ چھَس نا وَنان، چاہے لٔڑکہٕ سٕنٛدِ طرفہٕ چاہے کورٮ۪ن ہِنٛدِ طرفہٕ۔ اَہن حظ اَہن حظ۔ أسۍ حظ پیٚیہِ